Ö, Lasa! Lasa! Ö, Lasa! Gel, hocam. Ya, suç günah bu ozan. Gel. Sen, zar var yürür kanın. Gel. Kanımız açıyor, varmış mı? Ta, yürü ya. Anız. Ya, basar be. Anız. Ya, kanımız açıyor, varmış mı? Çıkın yürür bu ozan. Tamam, az olsun, karan. Ya, yıkan et, koyun bari. Sakin, anda. Ya, sahası bir yok, bir matan. Makmalı aysalarda. Ya, ne çakam, kalçın bari. Ya bahanlara yıkın. Bahan yoksa yok dur geliyor Mahmut. Bacıma emsi kız bağırsın nereden? Emsi kız bağır konu. Musa. Anas. Ya dikkat et başlık ya. Ya yaşım yara emin var. Demiş dinle bay mı tadı nazar değil. Bacıma bay demiş konu yüzüne nazar atar. Bağır çek geldi sabah çöz. Musa. Bayı bay or. Sen biz kocası bu da tamaş. Bu da konu için. Kam korun balayı. Şirip tayı çandas. Karçayı ne ki? Asal dia bala di papu di WhatsApp pun nak kasap pun nikum, dia semua pakam. Ah, macam basa yang macam ni kau mesti jadi sembah. Ayuh ayuh. چو جان بود، ایش بار یا بود، مال تیچو ٹھیک، ایچی موز نظر آتے لیم ایچی مال زبردست، ایچی مول اسس بڑا نکر کرن اگر آج تارس تھکی، کھوٹین پونسن کھا مسی بار ای پانا، پاگر، ایمیس کربا فون، یا تا اگر کائی پیونا، میں گیسے گیسے محنت دائی، بیتر سی نیرن، آمسا، پاکی گر آئی Diamonds for agar na me poso vesi poso
بہٕ یِمے دہن ساسن پتہٕ پٮ۪ٹھٕ بیٚیہِ دہ ساس کوتاہ گوٚو یہِ صُبحس یِم ژٕ بہٕ دِمے پونٛسہٕ نہ حظ خۄجہِ صٲب بہٕ چھُس وُہن ساسن دِنہِ وُہ ساس بیٚیہِ ہے غریٖب حظ چھِ اِنصاف کر غریٖبس بہٕ کیٛاہ کرٕنۍ مجبوٗری چھے زٔمیٖن چھا کیٛاہ ہے خۄجہِ صٲب زٔمیٖن حظ چھُم نہٕ کِہیٖنۍ کَمٕے حظ چھُم زٔمیٖن وۄنۍ سُہ کَتہِ حظ کٕنن ہے نیر وَلہٕ حظ یہِ حظ صُبحس بہٕ دِمے پونٛسہٕ نہ حظ وۄنۍ وُہ ساس حظ چھِم زیادٕ گژھان سوٗر دِنۍ یا دہ ساس ہے نا مےٚ حظ چھُ ساس حظ دِمے بہٕ خۄجہِ صٲب ہے مےٚ حظ چھُ تھوٚمُت پَننہِ جایہِ یِہوے کور ہے اَتھ نہ وَسی نہٕ کِہیٖنۍ اگر حاجت چھُ نیُن یہِ چھُ صُبحس تہٕ بہٕ دِمے پونٛسہٕ نیر وَلہٕ حظ وۄنۍ حظ وٕچھ بہٕ خۄجہِ صٲب وۄنۍ کیٛاہ کَرٕ ہے نیر صُبحس ہا یی زِ پونٛسہٕ نیر وَلہٕ حظ وۄنۍ حظ وٕچھ نیر ہے ژیری نفر حظ چھِ مےٚ ضروٗرت آسمانہٕ کَتہِ حظ وَسہِ مےٚ حظ چھُ خرچہِ واریاہ بہٕ نہ حظ چھُس نہٕ ہُٹہٕ مُٹہٕ خۄجہِ بَنیومُت کیٚنٛہہ بہٕ حظ چھُس چِڑا ہوٚٹ یِمن بولن یِمن غریٖبن یِمن گژھِ ہوٚٹ چِڑُن ہے مےٚ وَن تا اکھ کَتھ ژٕ خۄجا مےٚ وَن تا یہِ کُس نفرا اوس ییٚتہِ ہے اور کیٛاہ ژٕ ژھن ہتا ژٕ چھُکھ مےٚ وَنان سَنُن کیٛازِ چھُ ہتا یِمن غریٖبن حظ چھُ کھوٚٹ ژَٹان ہتا وۄنۍ غریٖب حظ چھُ آسان کانٛہہ یوٗتاہ دِنَس چھُنہٕ آسان کانٛہہ ہے چون یہِ کَتہِ یی یہِ مخمل لاگو میک اپ سامان ڈاکٹرس چھِ تُہۍ حظ چھِو ہِتھ وَنان تۄہہِ کٲشِر مٔزرو چھِ ژھۄٹھ ہیٚچھمٕتۍ تَوَے چھِ بِہٲرۍ پیٚوان اَنٕنۍ خۄجہِ صٲب وٕچھِ أمِس خۄجہِ بایہِ کیٛاہ گوٚو رٔنۍ رٔنۍ أمۍ سٕنٛز کٲم چھا یہِ ہے وۄتھو وۄتھ کَر کٲم وۄتھ بَچو سٕے بٮ۪مار ہیٚتھ چھُ وَنان ہے وَنان کیٛاہ چھَکھ کَتھ چھِ کٲم رَٹان ہتا ژٕ حظ چھُکھ کَران یِمَن غریٖبَن سۭتۍ ہے بِچار آو اورٕ بَچہِ اوسُس بٮ۪مار کَتہِ کیٛاہ ہے تَنخواہ چھُنا أمِس کُن یہِ کَتہِ وَسہِ آسمان مےٚ وَن تہٕ أسۍ کٔتۍ کٲتھ کَران ہے پنٛنہِ گَرٕ خٲطرٕ أسۍ تہِ چھِنہٕ أمۍ سٕے بَچہِ سٕنٛدۍ خٲطرٕ ہے اَسہِ حظ چھِنہٕ پَے یِمَن ہِنٛز حظ یِمَن حظ گژھِ غریٖبَن چون بُٹھ وٕچھ ہے وۄنۍ کَتہِ پَنُن کار وَتھِ ہے ہے دۄدٕ بَب چھِ یِوان بَرُن ژےٚ کَتہِ چھِ پَنٕنۍ کَم بَلاے گٔے خۄدایا أمِس حظ تارٕ بہٕ فِکرِ أمِس حظ ژَٹہٕ بہٕ پَگاہ یِم دۄہ یِم دۄہ أمِس پُٹھۍ اِنصاف چھُنا کانٛہہ کَتھ اَہن ژٕے چھُکھ تِمن تَمام زنٛگہٕ نِوان کٔڑِتھ مےٚ چھُ بَچہِ تہِ پَکان نیٚبرٕ پٮ۪ٹھ وٕنکیٚنَس ہوٲیی چھُ پَکان چھُنہ بَچہِ تُہُنٛد سونٛچان أمِس بِچارَس چھُنہ سونٛچُن ہے تٔمِس حظ چھِ ہوٲیی پَرواز سۄ واتہِ ہُنۍ تٔمِس چھُ کَرِ کانٛہہ تہٕ لَگ سَکھ یوٗت طوٗفان گژھِ نہٕ یوٗتاہ چھُ پٕلان ہے تُلِو کَرِ کٲم ژےٚ کیٛاہ زانَکھ ژےٚ ختم چھُ گوٚمُت ہَتَس کیٛاہ وَنَے ہَتہٕ حظ غریٖبی تہِ بیٚیہِ کیٛاہ غریٖبی حظ چھا آز مارنا پٮ۪ٹھ حظ اوس مےٚ مول آسان اوس گَرَس نَگہٕ ہے ییٚتہِ پٮ۪ٹھ حظ سُہ درٛاو ہے تَتہِ پٮ۪ٹھ حظ چھُنہٕ دۄہ کُن چھُ مار ہے اَدا ہے ما واد مےٚ حظ دِژے اَتھ باغَس نظر وۄنۍ وٕچھ بہ مےٚ کیٛاہ نظرا یی اَکہِ دۄیہِ دۄہ دِمَے بہٕ پونٛسہٕ ہے مےٚ حظ چھےٚ مجبوٗری ہے گَرَس منٛز حظ چھِنہٕ دَہ چیٖز کِہیٖنۍ تِم حظ چھِم اَنٕنۍ بہٕ حظ آیَس تَوَے باغ کٕنیو اَمے موٗجوٗب مےٚ دوٚپ رۄپیہِ دَہ لَگنو وٕنکٮ۪س بَکار ہے یہِ نہ گژھِ نہٕ مےٚ دۄن ترٛہَن اَندَر کٲم کینٛہہ اَتھ ہا لَگہِ ٹایم تھوڑا وٕچھ نا پونٛسَن دِمہٕ بہٕ پونٛسَن ہِنٛد مہ مےٚ فِکِر کِہیٖنۍ ژٕ اَدٕ حظ وۄنۍ حظ چھُ سَہَل وۄنۍ حظ دِمَے بہٕ دۄیہِ ترٛیٚیہِ دۄہہِ مےٚ حظ دوٚپ پونٛسہٕ گَرِ تہِ حظ چھُ ضوٚرَتھ ہے وۄنۍ حظ دِمَے ہا کینٛہہ بامبَر مہ پونٛسہٕ نہ کھیٚنہِ چٲنۍ کانٛہہ اَدٕ حظ بہٕ حظ کھُلا نیرٕ نیرٕ رۄبَس حوالہٕ سُہ حظ چھُ باغ میون وٕچھ نا اَدٕ حظ کیٚنٛہہ مےٚ وَن تا اَکھ کُس اوس یہِ اَدٕ ژٕ کیٛاہ اوسُکھ أمِس یہِ وَنان وٕنہِ چھُم نہٕ پونٛسہٕ صُبحس دیٖزِ تہٕ بہٕ دِمے پونٛسہٕ دیٖزِ حظ بِچارٕ ہے غریٖب چھُ خۄداے خوفا چھُ کھوژُن ہے یِمن ہے گژھِ غریٖبن کَرٕنۍ بَتہٕ بوٚن بوٗزتھَے مگر فِکرَس مےٚ وَن تہٕ ژےٚ چھی دُنیاہَس منٛز روزُن ہے أمِس نہ چھَنہٕ پَتہ خۄجہِ کٔمِس چھُ وَنان ژٕ نہ ٲسۍ نہٕ زیادٕ سَنان یِمن کَتھن خۄجہِ بَنُن نہ چھُنہٕ سَپُد گۄڈٕ وَلہٕ بہٕ تَتھ باغَس ژوٗنٛٹھ پَتہٕ کٕنَکھ اچھا پَتہٕ ہوَس اَتہِ نوٗنا یِمَن ہے گژھِ غریٖبَن لَتہٕ موٚنٛڈ کَرٕنۍ وٕچھ بوزُ وۄنۍ کَتھ بہٕ وَنَے اَکھ کَتھ وۄنۍ یہِ ہٮ۪تہٕ مےٚ دِتمٕژ چھُے پانَس پٮ۪ٹھ کیٛازِ بہٕ چھَس سونٛچان بَدَل چیٖز اَسہِ چھِ یہِ بَچہِ نٮ۪بَر تٔمِس گوٚژھ نہٕ ٹاس یُن ہے ٹاس کَتھٕے یَس پونٛسہٕ سۭتۍ چھُ وٕنکٮ۪س دُنیا چَلان اَہن ژےٚ اگر ژٕ دَہ چھُکھ کَران لَفظ پَتہٕ چھا دِوان ژورَے پَتہٕ چھُکھ دِوان ترٛےٚ یِمَے غریٖب بِچار یِمَن کیٛازِ چھُ ہے مےٚ نہ چھِنہٕ ہٕٹہٕ مٕٹہٕ لوٗکھ سَلاینہِ یِوان ہے یِم حظ چھِ یِوان اَمے موٗجوٗب سَلامہِ مےٚ نِش چھُ پونٛسہٕ مےٚ وَن تا اَکھ کَتھ ژٕ کیٛازِ نہٕ خۄداے خوفَس کھوژان خۄداے خوفَس کھوژتا رَژھ کٔنٛڈ
پونٛسہٕ سۭتۍ حظ چھُ دُنیا چلان، خۄدایہِ خوف تہٕ خۄدایہِ خوف بلاے بوز واتہِ پتہٕ حالس آے چیٖڈک بہٕ یِم وُچھ ہے ژٕ کر تَے کٲم، ژٕ کیازِ پانے کٲم کران، یہِ کَتہِ مٔہنیوٗ ہتا مٔہنیوٗ بِچارس کٔرتھس اوترٕ سۄ بےعزتی تہٕ درٛاو، مےٚ چھُ وتہِ تالہٕ وسان وۄنۍ ژےٚ ژٕ کٲم کٔرِتھ ہے وۄتھِ یِم نہ لگن نہٕ کٲشِر وۄنۍ اتھ تہِ کِہینۍ، یِم آے ژےٚ نیبرِم وۄنۍ انٕنۍ مےٚ بِہٲرۍ تِمے کران یہِ کٲم، وۄتھِ وۄتھِ کرِ کیاہ چھُ کرُن، مایا سنان اتھ زیادٕ غریٖب تہٕ غریٖب ہے یِم آے چیٖڈک بل لتہٕ مۄنجہِ کرکھ بہٕ یِم، ژےٚ نہ چھے نہٕ پاے پونٛسہٕ زینُن کتھ چھِ ونان، بہٕ کیاہ ہیٚکے ؤنِتھ، ما پر ژٕ گام مۄنج واے بنہِ خۄدایَن آسہِ خبر کیاہ چارٕ کوٚرمُت، ہتہٕ حظ کیاہ حظ وَنے، مےٚ حظ دوٚپ یہِ مےٚ حظ ٲسۍ تِم ڈوٗن کُلۍ زٕ ترٛےٚ حظ، مےٚ دوٚپ وۄنۍ اگر تِم تہِ ہیٚہ تہٕ ہے مےٚ کیاہ کٲم چھِ، میٲنۍ کٲم ہا چھِ یِہے، ژٕ وَن تا مےٚ اکھ کَتھ ژٕ کیاہ کران ترٛاوان چھُ، ہتہٕ حظ کیاہ وَن، ہتہٕ حظ مول اوسُم موج ٲس گۄڈنیٚتھٕے بِچار مٲلِس، مٲلۍ حظ پاجہِ ٲس وۄنۍ بہٕ سا چھُم گَرَس کٕہٕنۍ چھُ تٔمسٕے اوسُس خدمت روز وَزٕ کَران، وۄنۍ حظ اوسُس کامہِ دۄہ کَران، یَپٲرۍ حظ چھِ وۄنۍ بِہارے نِوان گاسہٕ دانہِ لَنٛڈِ، کٲشرِس روٗد نہٕ بِچارَس ویلوٕے کانٛہہ، اَسہِ کٲشرٮ۪ن موٚزوٗرَن پِرٛژھَن تیٚلہِ ییٚلہِ کانٛہہ کٲم آسہِ سۄ خطرناکا، پَشَس آسہِ کھَسُن کیُل دِنہٕ تَمہِ ساتہٕ گوٚو کٲشُر، بۄنہٕ کَنہِ آسہِ کانٛہہ کٲم کَرٕنۍ تَمہِ ساتہٕ گوٚو پَنجہِ، کٲشرِس کۄس خطرا کٔر کٲشِر بایو، ہے گَرے حظ آسان بِہِتھ، ہے مےٚ تہِ حظ چھِ چٲنۍ کَتھ تَران فِکرِ، مےٚ تہِ اوسُے ییٚکیٛاہ کٲشِر مۄہنیوٗ ییٚتہِ گَرِ، اَدٕ کِہیٖنۍ ووٚنُس نہٕ یَوٕ اَکٕے ٹٔکھ ترٛاوُن تہٕ ژوٚل، بِہٲرۍ حظ چھِ تَوَے اَنان ییٚلہِ نہٕ کٲشِر کوٚرُے کیٚنٛہہ، ژٕ وَن تا مےٚ اَکھ کَتھ، ہے ژٕ مہ بَر وۄنۍ گام، روزَکھ نہ ژٕ ییٚتھۍ سانے گَرِ، ہے اَدٕ حظ کیٚنٛہہ نہ حظ چھُنہٕ، بہٕ حظ روزٕ، سۄ حظ گٔے تُہٕنٛز مہربٲنی، ہے تیٚلہِ گژھِ زیادَے اَصٕل، مےٚ نہ چھَنہٕ کٲم تہِ تیٖژ کیٚنٛہہ، ییٚتٮ۪تھ چھِ ییٚمِس خۄجہِ باے نہ مَرزُن وَرزُن، باقٕے چھِنہٕ کٲم وٲم کیٚنٛہہ، تِم ڈوٗنٛگُل تہِ ہٮ۪مَے بہٕ تہٕ مہ پَر کٲم، گوٚبرٕ روز کَر تیٚلہِ، ہے اَہن حظ کیٚنٛہہ نہ حظ چھُنہٕ، بہٕ حظ بہٕ بولاو، اَدٕ گوٚبرٕ وۄتھٕ بَدلاو پَلو وَلو ہا، سرٛانا وانا تہِ لگاو، یہِ کیٛازِ یہِ حظ چھُ خۄش سُنٛد، ہے اَہن حظ ییٚتہِ نہ چھُنہٕ چَلان یہِ کیٚنٛہہ، یورٕ حظ چھُ اَکھ بیٛاکھ یِوان موٗلی تہِ گژھِ آسُن سُماٹ، یُس یہِ باغ اوس نہ حظ، یُس حظ باغ وَنے اَہن آ، یہِ حظ اوسُم راتھ آمُت ہُہ کٔرِم غفار کاکُن نیچوٗ، اَتھ کیٛاہ چھِ وَنان دَپینو، ہے باپٲرۍ ٲس کٔمۍ تَنہٕ تَتھ نظر دِژمٕژ، سُہ اوس وَنان تَتھ رۄپیَس 4 لَچھ دِمَے، ہے مےٚ دوٚپُس مےٚ چھِ ہوے سٔمِس ووٚنمُت خۄج صٲبَس، سُہ چھُ خۄج صٲبَن ہیوٚتمُت، بہٕ نسا کٕنہٕ نہٕ خۄج صٲبَس وَرٲے کیٚنٛہہ، ہے پے سا بٮ۪مٲرۍ، ہے کَتھٕ چھُ نہ قۄربہٕ لوٚگمُت، کَتھٕ یِم 4 لَچھ رۄپیہِ، ہے تَتھ کُس دِیِو 4 لَچھ رۄپیہِ، تَتھ نہ چھُنہٕ مال وال تیوٗت کیٚنٛہہ، ہے تٔمۍ حظ دوٚپ یہِ نیرٮ۪س تہِ نیرٮ۪س، دوٚپُن رۄپیَس 4 لَچھ دِمَے نَکھٕ، ہے وَنان کیٛاہ چھُکھ ژٕ، ہے اَہن حظ اَدٕ کیٛاہ تٔمی دوٚپ نہ، مےٚ دوٚپُس ہتا مےٚ حظ چھُ خۄج صٲب، ہتا اَسہِ غریٖبَن حظ چھِ ییٚتٮ۪ن یہِ خۄج صٲبٕے پَکناوان، ہے غلام وۄنۍ ییٚلہِ تٔمۍ 4 لَچھ رۄپیہِ چھُ نہ ووٚنمُت، ہے بٔلکہِ سا تَتھ 5 لَچھ رۄپیہِ آیہِ، ہے اَہن حظ سوے اُمید حظ چھَم ژےٚ پٮ۪ٹھ، ہے ژٕ چھُکھ مےٚ وۄپَر، ہے نہ حظ، ہے ژٕ حظ چھُکھ قدٕر کَران، ہے تٔمِس خۄدا کٔرِن ہے ژےٚ قدٕر، ہے تٔمِس ہا اوس چٲنِس مٲلِس مےٚ سۭتۍ کُنُے، ہے اَہن حظ آ، سُہ نہ حظ چھُنہٕ اَتھ پھوٚل مےٚ وَرٲے کٲنٛسہِ کٕنان، بے شک، ہے ما بَر یہِ فِکِر، ہے تٔمِس مٲلۍ سٕنٛز کَتھ چھَم پیٚوان یاد وٕنکیٚس، ہے ما وَد ما وَد، ہے وَد ما، ہے سُہ حظ چھُ مےٚ پَنُن نَفر، ہے بوزُم پانَس وٕچھ کُس حال گوٚو، ہے تٔمِس حظ چھُ مےٚ پٮ۪ٹھ بروسہٕ، یہِ حظ چھُ مول مٔرِتھ اِنسانَس گژھان، ہے ما بَر غم، وۄتھ روز ژٕ روز ژٕ ییٚتھۍ خۄدایا کَرِ سَہل، وۄتھ روز ژٕ ییٚتہِ گَرَس منٛز، اَدٕ حظ وَلَس ٲش نیرو کَرو ٲشا وٲشا تُرے فِکرِ، خۄدایَن کوٚر سَوال، ہَتہ سَوال کوٚر مگر وۄنۍ چھِ أمِس تہِ قدٕر کَرُن، ہے وَلاے ژٕ چھَکھ گوٚلۍ وَنان قدٕر تہٕ قدٕر، مےٚ چھُ اَتھ بَدَل آیہِ، وۄتھ ژٕ بہٕ دِمَے أمِس یِمَن ڈوٗنٛگرٮ۪ن تہِ نظر اَپٲری وٕچھے، اَچھا تہٕ بیٚہہ ژٕ نیر، یہِ وۄتھ یہِ لاینی کامہِ لاینی کامہِ ساک آیہِ بِچار پانہٕ وۄتھ، thank you.
کیٚنٛہہ نہ حظ چھُنہٕ وۄنۍ اَتھ چھا کٲم کَتھ چھے دٔنٛدٕر تُجمٕژ کِہیٖنۍ حظ یہِ حظ وَنے بوب لالا بہٕ حظ اوسُس کٲمٕے کَران بوب لالا ووٚن دوٚپُن وۄنۍ ییٚتَنَس ترٛےٚ مِنَٹ بیٚہہ کَتھ چھُکھ دربار ژَٹان ییٚتہِ ترٛوش بلاے ڈوٗنِس تٕرٛہ بٔرۍ وَسہِ وَل سا أمِس تہِ کیٛاہ أمِس وَنہٕ بہٕ پانٛژھ بٔرۍ وَسہِ یہِ وۄنۍ میٛانہِ گَرِ چھُ أمِس تہِ کیٛاہ چھُ وۄنۍ نیُن خۄدایہِ کۄس یٲری چھُکھ ژٕ مےٚ کَران ہے یہِ ژٕ یٲری کَر ژٕ مےٚ دۄہَے کُس نَفرا لوٚگ مےٚ اَتھِ ژوٗنٛٹھۍ باغ تہِ ڈوٗنِس پنٛژاہ بۄہرِ تہِ ڈوٗنِس پنٛژاہَن بۄہرٮ۪ن ہاوَس پانٛژھ بۄہرِ ژوٗنٛٹھۍ باغَس تہِ ہاوَس کیٚنٛہہ آٹہِ نوٗنا وَلہٕ سا مے کٔر خۄدایَن یٲری أتی چھُ کھٮ۪وان چٮ۪وان أمِس کیٛاہ چھُ نیُن مےٚ نِش ہے ژٕ چھُکھا أتھۍ سۭتۍ ہُنہِ بہٕ وَنتا مےٚ اَکھ کَتھ ژےٚ کیٛاہ ووتُے دۄہ أتھۍ کَران اورٕ یورٕ پَتہٕ حظ کھۄژو مےٚ کھٔژ کَم گاسہٕ بَلاے زَب یہِ حظ تھوٚم وٲر وۄنۍ شوٗب دار کٔرِتھ أسۍ چھِ اَتھ اوسُس گاسہٕ کَڑان ہے وَنان کیٛاہ چھُ گاسہٕ کَڑان تۄہہِ نہ چھُنہٕ ہنٛگ تہٕ منٛگ آسان یہِ گوٚمُت بوٗزان لَتہٕ موٚٹ گژھیو تۄہہِ کَرٕنۍ تۄہہِ غریٖبَن تۄہہِ حظ چھُو یی کَران لُکَن پَتہٕ حظ کھۄژو بہٕ حظ چھُس گاسہٕ کَڑان مےٚ حظ دوٚپ مےٚ اوس واریاہ شوٗب ییٚتہِ حظ چھےٚ گانٛد اوسمُت بہٕ حظ اوسُس تُہنٛدے موٗجوٗب کَران بہٕ حظ اوسُس چیٖز تھاوان ییٚتہِ اورٕ یورٕ سوٚمبرٲیِتھ یِم گاسہٕ واسہٕ اوسُس کَڑان اَصٕل تہِ کٔرِتھ حظ چھُ توتہِ ہے تھاو اَسہِ بۄن کُن أسۍ چھِنہٕ اَسہِ ٹَکراوان بوٗزتھا اَدٕ حظ خۄش کَر کٲم گۄڈٕ کیٛاہ چھُکھ ژٕ کَران اَتہِ واے خۄدایا واے خۄدایا پَنُن کیٚنٛہہ کِتھ کٔمٕتھ محنت اوسُس بہٕ کَران أمِس خۄشوَس گاسہٕ اوسُس کَڑان قدر اوسُس بہٕ أمِس اَتھ کارَس کَران اَصٕل کٔرِتھ چھُ وَنان ژٕ چھُ کَران خراب پٔزۍ پٲٹھۍ چھِ کَران یِم بٔڑۍ أمِس غریٖبَس بِچارَس لوٚگ اَصٕل کٔرِتھ حظ چھُ بُرٲے تھوڑا تُہۍ چھُو خراب کَران میٛانہِ خۄدایا غریٖبَس پٮ۪ٹھ کَرتا رحم ماتا بہ چھِ اَتھ دادَس یِمَن بَنے یِمَن غریٖب یِمَن ہَے نیرُن مٲلِک وٕچھان چھَکھ نہ حظ ووٚکُس دِیو ہَتہٕ حظ موٚزوٗرۍ کٔرۍ حظ بٔڑیس پریشٲنی سۭتۍ ہَتہٕ حظ ووٚکُس دِیو وٕنکٮ۪س نِتھ کیٛاہ چھُ مول کَران نوٚبرِس لایق اولاد چھُنہ
مٔنۍ اولاد چھُم نہ؟ ہے یہِ سجا اَسہِ مٔنۍ أسۍ حظ چھِ خۄجہِ ہہ گَرِ کیٛاہ چھُ کَرُن ہے أمِس حظ چھِ پَنٕنۍ کٲم کَرٕنۍ اَکھ تہِ سُہ تہِ ژھٕنتَن تہٕ ییٚتہِ کٔڑِتھ وۄنۍ چھَن بیٛاکھ تہِ یِوان کَڑُن تہٕ کَرُن ژھٕنتَس نارا ہے یِمَن پٮ۪ٹھ أسۍ چھِنہٕ بروس کَران یہِ سوٚن چھُنہ یہِ نَقدٕ پونٛسہٕ چھِ آسان ہے اَتھ ٲسۍ تھاوان کُلُک ہَتہ یہِ بِچارا ہَتہ یہِ آو ماجہِ ہِنٛز قدٕر کَران میٖلِتھ پَنٕنۍ گَرٕچ قدٕر کَران ییٚتہِ ہے یِم حظ چھِ ژھٔرۍ آسان ہے یِم حظ چھِ یی کَران پَتہٕ لوٗٹان زیادٕ بروس تہِ گژھِ نہٕ یِمَن پٮ۪ٹھ کَرُن ہَتہ کیٛازِ کَرٕ نہٕ بروس ہے مےٚ حظ چھُ باسان پنٛنِس اولاد سٕنٛدِ خٲطرٕ مےٚ حظ ٲس کَتھ ٲس اَتھ ژےٚ سۭتۍ کَرٕنۍ ہے وۄنۍ ژےٚ کَتھٕ کَرنہِ ہے مےٚ پَتھَر کیٛاہ چھُ وَنُن ہے خۄجہِ صٲب ہے ہُمہِ باغُک وَنے مےٚ نہ ہے اَہنہِ باغُک ہے ژےٚ وَنان چھُ مگر تَتھ آیہِ رۄپیَس 10,000 ہے کیٛاہ حظ چھُ وَنان خۄجہِ صٲب ہے ڈوٗنٮ۪ن آیہِ 5,000 رۄپیہِ ہے ژٕ حظ چھُکھ ظُلُم کَران ہے مےٚ چھِ حظ پَتہٕ ژٕ کَرَکھ یی مےٚ سۭتۍ ہے تَتھ حظ 4,00,000 رۄپیہِ آیے مےٚ اَمہِ برونٛہہ ژےٚ تھی حظ ووٚنمَے ہے تَتھ حظ چھِ 4,00,000 مےٚ حظ چھُکھ نہٕ ژٕ واپَس ووٚنمُت کیٚنٛہہ تَتھ حظ چھِ یِوان رۄپیَس 10,000 بوز 2,000 رٔٹی مےٚ 10,000 چھُ یِوان ژےٚ ہے یوٗت تار کَتہِ حظ بَنٮ۪س ژٕ چھُکھ اَسہِ تِمَن وَنان وۄنۍ چھا کَرے بَس ژٕ چھُکھ أسۍ ٹٮ۪کراوان بَچہٕ